یہِ انسان یِمن درندن ہٕنٛدۍ پٮ۪ٹھ تہِ واریاہ تیوٗتاہ گُزران، یِم چیٖز أمِس خالق تھاوان وسیٖلہٕ، دپان چھُس یِمن یِمن ہٕنٛز اگر اطاعت کرکھ، مےٚ خۄدایس گژھکھ نزدیٖک۔ اگر اتھ وتہِ پٮ۪ٹھ پککھ، فلٲنۍ عمل انجام دِکھ، ژٕ واتکھ خۄداے رضایت پروردگارس، چون ٹھکانہ چھُ بہشت رضوان۔ مگر تیوٗتاہ گِران یہِ، تیوٗتاہ گِران یہِ انسان، یِہوٚے انسان ییٚمِس متعلق أمِس یہِ قرآن سفٲرِش کران، اے انسان، وبالوالدین احسانا، یہِ موج ہا چھےٚ، یہِ مول ہا چھُ، یِمن ہا کٔرۍ زِ احسان، یِہٕنٛز اطاعت، یعنی بہٕ خالق تہِ ترٛاوے پگاہ نظرِ رحمت۔ یِم کرنے عاقبت دعا، زٲنۍ زِ ژٕ گوکھ فنا، ژٕ ہٮ۪ککھ نہٕ میٲنِس رضایتس وٲتِتھ کینٛہہ۔ خصوٗصاً ماجہِ متعلق فرماوان کیٛاہ؟ یہِ موج، أمۍ سٕنٛدٮ۪ن قدمن تل چھُ چون جنت۔ یعنی ییٚلہِ ژٕ ماجہِ ہٕنٛز اطاعت کرکھ، أمۍ سُنٛد دِل خۄش تھاوکھ، سُہ حض چھے اطاعت۔ مگر یہِ انسان کوٗتاہ گِریو، یہِ اُمتی کوٗتاہ گِریو، یہِ اذان و نماز پرن وول کوٗتاہ گِریو، حیوانن ہٕنٛدِ کھۄتہٕ تہِ پستر یِہوٚے اُمتی، پننِس پانس مسلمان ونن وول، یہِ معموٗلی مالِ دُنیا خٲطرٕ پننہِ ماجہِ ژھٕنان ہیٚرِ پٮ۪ٹھ بۄن، قتل ژھٕنان۔ یہِ چھا وۄنۍ افضل کِنہٕ حیوان چھُ افضل؟ کیٛازِ مٲرتھن پنٕنۍ موج؟ أمۍ سٕنٛدِ اطاعت سۭتۍ، أمۍ سٕنٛدِ خۄش آسنہٕ سۭتۍ ژٕ واتہکھ جنتس۔ أمۍ سٕنٛدِ اکہِ دعا سۭتۍ، اکھ دعا اگر یہِ موج کرِ، چانہِ تمام پریشٲنی گژھن آسان۔ مگر دپان، مےٚ ہسا ٲس کینٛہن چیٖزن ہٕنٛز ضروٗرت، بہٕ گِریوس یوٗتاہ، یہِ تہِ ٲس نہٕ مےٚ یہِ مالِ دُنیا دِوان کینٛہہ، مےٚ ژھٕنۍ پنٕنۍ موج تُجِم، یہِ ژھٕنِم قتل کٔرِتھ۔ یعنی مےٚ ژھُن پنُن ہدایتُک سامان ختم کٔرِتھ۔ امام حسن عسکری علیہ السلام ونان أتھۍ کُن، عزت چھُ تِمن وتن، مگر تُہۍ چھِو ذلت چٮ۪ن وتن کُن گژھان۔ کٔمۍ واتنوو یہِ معاشرٕ سون آز؟ یعنی ییٚتٮ۪ن امتیازٕے روزِ نہٕ، مول موج چھا، بیٚنہِ بوے چھا، کِنہٕ بدل کانٛہہ چیٖز چھُ؟ ییٚتٮ۪ن اگر سڑکہِ پٮ۪ٹھ حیوانس تہِ کانٛہہ بچہِ چھُ ژھٕنان گاڑِ تل، أمِس تہِ چھِ دگ وۄتھان، یہِ چھَنہٕ پتہٕ باقین دِوان اپٲرۍ یہِ جانور تہِ پکنہٕ کینٛہہ۔ أمِس تہِ امتیاز، مول موج کیٛاہ گوٚو، یہِ اولاد سُنٛد دود کیٛاہ گوٚو، یہِ تمام چیٖز۔ مگر انسان وٕنکیٚس غرق ذلتس منٛز، أمِس نہٕ یِوان اَتھے۔ مول موج اَکہِ طریٖقہٕ دَپان، جناب، نہ حض، مےٚ ٲس نہٕ کوٗر ضوٚرَتھ، ژھٕنان یِتھَے کٔنۍ ہسپتالَن منٛز کورِ ترٛٲیِتھ۔ کیٛازِ کوٗر ٲس نہٕ ضوٚرَتھ؟ ہُمِس ہوٗنِس، أمِس چھُ احساس، أمِس اگر بَچَس، پنٛنِس أمِس بَچَس نۄقصان چھُ یِوان واتناونہٕ، یہِ آسان أتی دۄہَس أمِس بَچہٕ سٕنٛدِ اَتھ لاشہِ پٮ۪ٹھ، گویا پَنُن دردِ دِل آسان اظہار کران۔ مگر دَپان، اِنسان، ژٕ گِریوکھ، ذلیٖل گوکھ یوٗتاہ۔ گاہے چھُ مول موج أمِس اولادس ژھٕنان ترٛٲیِتھ تہٕ قتل کٔرِتھ، گاہے یہِ اولاد مٲلِس ماجہِ کران قتل۔ یہِ کٔمۍ واتنوو؟ بیٚیہِ تَتھ منٛز ییٚتھۍ کٔشیٖرِ منٛز اَسہِ کہِ اکھ جوان فرزند کرِ پننہِ ماجہِ قتل۔ امہِ پتہٕ ونو جناب، نہ حض، رحمتِ پروردگار گژھِ یِنۍ۔ ہاں، اُمتی چھُ، کیٛازِ چھُ پریشٲنی، مُشکِلات؟ امام حسن عسکری علیہ السلام جواب دِوان، کیٛازِ یِم خالقن تۄہہِ وتہٕ عزت چہِ آسہٕ تھایمژٕ، تۄہہِ کرو تِم وتہٕ پانے بنٛد۔ تُہۍ گٔیِو ذلت چٮ۪ن وتن کُن۔ ذلتٕچ وتھ ییٚتٮ۪ن، اتٮ۪ن چھِ بدبختی تُلٕنۍ۔ اتٮ۪ن چھُ یہِ پریشٲنی تُلٕنۍ۔ اتٮ۪ن روزِ نہٕ امتیازٕے مٲلِس ماجہِ ہُنٛد یہِ قتل، بلکہِ امہِ کھۄتہٕ بدتر گژھِ وۄنۍ، اگر نہٕ خۄدا پننُے رحم کرِ۔ بیٚیہِ جایہِ فرماو امام حسن عسکری علیہ السلام، مگر اگر عزتٕچ وتھ تُہۍ اختیار کٔرِو، یعنی کۄس وتھ؟ فرماوان، من آثر طاعة أبويه دينه محمد وعلي عليهما السلام۔ اگر تۄہہِ اطاعت کٔرِو محمد و علی علیہ الصلوۃ والسلامس، یِم تۄہہِ دینی تہٕ معنوی مٲلۍ چھِ، کیٛازِ فرمووُکھ، انا وعلي أبوا هذه الأمة، بہٕ تہٕ علی مرتضیٰ علیہ الصلوۃ والسلام چھِ ییٚمہِ اُمتٕکۍ مٲلۍ۔ امام حسن عسکری علیہ السلام اتھ کُن اشارٕ کران، اگر کانٛہہ انسان مقدم کرِ مرضی محمد و آل محمد، یہِ کرِ مقدم کتھ پٮ۪ٹھ؟ پننِس ظاہری مٲلۍ سٕنٛدِس پٮ۪ٹھ۔ یعنی فرماوان، اگر تُہُنٛد مول موج اکھ کتھ ونہِ، مگر یورٕ آسہِ شریعت محمد صلی اللہ علیہ وآلہ وسلم بدل کتھ ونان۔ یُس انسان اتٮ۪ن علی مرتضیٰ سٕنٛز کتھ مانہِ، یُس انسان اتٮ۪ن پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم سٕنٛز کتھ مانہِ۔ امام حسن عسکری علیہ السلام فرماوان، اتٮ۪ن کیٛاہ؟ قال عز وجل، ییٚمہِ ساتہٕ یہِ عمل چھُنہ انسان کران، یہِ مؤمن، یہِ مسلمان، یعنی دپان چھُ ہر کُنہِ جایہِ مٲلِس ماجہِ ہٕنٛز اطاعت چھے ضروٗری، سوائے ییٚتٮ۪ن یِم ژےٚ معصیتُک حکم دِنَے، ییٚتٮ۪ن یِم ژےٚ نافرمانی پروردگارُک حکم دِنَے، اتٮ۪ن نہ کٔرزِ یِمن مخالفت، بلکہ وٲجب چھے مخالفت۔ اتٮ۪ن کٔرزِ اطاعت پیغمبر۔ خدا چھُ فرماوان، بہٕ دِمے ژےٚ انعام، اے میانہِ بندٕ، ژےٚ کوٚرتھ پننہِ ظاہر مٲلِس ماجہِ پٮ۪ٹھ مقدم میون حبیب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ژےٚ تھووتھن أمۍ سُنٛد یہِ پننہِ ماجہِ ہُنٛد دود أتی تہٕ میٲنِس ولی علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِس حکمس کٔرٕتھ عمل۔ وۄنۍ دِمے بہٕ اجر ژےٚ، بہٕ تہِ تھاوتھ ژٕ برونٛہہ برونٛہہ، یِتھ کٔنۍ ژےٚ یِہُنٛد حکم تھووُتھ پننِس مٲلِس ماجہِ برونٛہہ، پننِس معاشرس برونٛہہ۔ ژےٚ بوٚرُتھ نہٕ پرواے کہِ مےٚ مخالف گژھِ معاشرٕ، رشتہٕ، قبیلہٕ، تمام چیٖز۔ ژےٚ دوٚپُتھ مخالف گژھم نہٕ علی مرتضیٰ علیہ السلام گژھُن کینٛہہ۔ ژےٚ دوٚپُتھ مخالف گژھم نہٕ امام حسن عسکری علیہ السلام گژھُن کینٛہہ۔ ژےٚ دوٚپُتھ امام زمان گژھِ نہٕ مےٚ ناراض گژھُن کینٛہہ۔ ول آز دِمے بہٕ اجر۔ اجر کیٛاہ دِمے؟ بہٕ تھاوتھ ژٕ وۄنۍ یِمنٕے ہستین سۭتۍ برونٛہہ برونٛہہ۔ کتہِ؟ ییٚتہِ سٲری آسن تمنا کران کہِ اے کاش أسۍ واتہو اتھ درجس ییٚتٮ۪ن پیغمبر تہٕ معصومین علیہم الصلوۃ والسلام آسن۔ خدا چھُس ونان، اے میانہِ بندٕ، بہٕ تھاوتھ ژٕ یِمن برونٛہہ برونٛہہ، یِمن سۭتۍ، ییٚمہِ دۄہ سٲری آسن حساب و کتابس منٛز گرفتار۔ بہٕ تھاوتھ ژٕ یِمن ہستین سۭتۍ برونٛہہ برونٛہہ۔ چٲنۍ دُنیا آسہِ اکہِ طرفہٕ، چون مقام آسہِ بیٚیہِ طرفہٕ، یِہٕنٛز مخالفت ژےٚ کٔرٕتھ بیٚیہِ طرفہٕ، مگر تتھ اجر، تتھ عملہِ بدلہٕ اجر دِمے، ژٕ آسکھ علی مرتضیٰ علیہ الصلوۃ والسلامس سۭتۍ ہم نشین، ژٕ آسکھ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلمس سۭتۍ ہم نشین۔ یہِ چھُ اجر اطاعت پروردگارس، اطاعت رسول۔ یعنی عزت ییٚمہِ ساتہٕ، یعنی دُنیاہس منٛز تہِ عزت، آخرتس منٛز تہِ عزت۔ نہ یہِ کہِ انسان دُنیاہُک عزت ژھانٛڈِ مگر آخرتس منٛز آسہِ ذلیل۔ مالِ دُنیا کرِ حٲصِل، تمام چیٖز کرِ حٲصِل، مگر آخرت قارونن پٲٹھۍ ونہِ پتہٕ، جناب، میٲنۍ اتھٕ تھٲیزیو نٮ۪بر، تاکہِ پوٗرٕ دُنیا وٕچھِ بہٕ درٛاس دستِ خٲلی ییٚمہِ دُنیا۔ دپان چھُ، اگر نہٕ تۄہہِ عزتُک وتھ رٔٹِو یۄس عزتٕچ چھِ، نتیجہ نیرِ یہِ کہِ تُہُنٛد آخرت، یِہُنٛد تۄہہِ ہمیشہِ زندگی، تتہِ ٲسِو تُہۍ ذلیل۔ ممکن چھُ ییٚتٮ۪ن کرکھ قناعت کُنہِ چیٖزس، بیٚیِس برونٛہہ کنہِ پنُن اتھٕ وہراوکھ نہٕ کینٛہہ۔ خدا دِیہِ اتھ اجر۔ ییٚتٮ۪ن چھُ أکِس نفرس برونٛہہ کنہِ، مگر یہِ ذلت چھُ، ہۄ ذلت چھِ ییٚمہِ کھۄتہٕ واریاہ سخت۔ ییٚمہِ ساتہٕ عربہٕ بٔدۍ، عجمہٕ بٔدۍ ارواح آسن، محمد و انبیاء علیہم السلام آسن، اتٮ۪ن آسو پتہٕ کٲنٛسہِ برونٛہہ کنہِ اتھٕ دٲرِتھ، جناب، مہ کٔرتو اسہِ کینٛہہ، اسہِ پکنٲیتو برونٛہہ کُن۔ وۄنۍ چھُ مومن، یِم امام، یِم آفتاب امامتٕکۍ ستارٕ آیہِ زمینہِ پٮ۪ٹھ امہِ پتہٕ کہِ ژےٚ بناونے عزیز۔ بس ژٕ کر وۄنۍ عزتٕچ وتھ اختیار۔ ہیٚکہِ نہٕ ٲسِتھ دوستدار اہل بیت آسہِ، مگر آسہِ ذلت چہِ وتہِ پٮ۪ٹھ۔ اُمتی پیغمبر صلی اللہ علیہ وآلہ وسلم آسہِ، مگر آسہِ ذلتٕچ وتھ اختیار۔ یُس آز نتیجہٕ، یُس آز مصیبت ہر کُنہِ جایہِ چھُ، یہِ چھُ یِہوٚے کہِ أسۍ چھِ ژھانڈان عزت تِمن وتن منٛز، یِمن وتن منٛز نہٕ عزت اسہِ خٲطرٕ چھُکھ تھوٚومُت کِہیٖنۍ۔ بلکہِ فرماوان امام حسن عسکری علیہ السلام، فکر مہٕ کر انسان، نہ حض جناب، یہِ کتہِ گژھِ؟ الوصول الی عز وجل، الی اللہ عز وجل۔ یہِ کہِ وصل گژھُن، خدایس تام واتُن، خدایس تام واتُن یعنی عزت لبُن۔ سید الشہداء امام حسین علیہ الصلوۃ والسلام چھُنہ ساروی کھۄتہٕ عزتُک درس دِوان بوٚڑ، بیعتُک مطالبہٕ چھُس کران۔ دوٚپمَس چھُس، ولو تُہۍ مےٚ شہیٖد کٔرِو، مگر میانہِ خٲطرٕ نہ چھُنہٕ عزت اتھ منٛز کینٛہہ۔ خدایَن کوٚرُس نہٕ بہٕ پٲدٕ کہِ یزیدس ہِوِس پلیٖد انسان سٕنٛز برونٛہہ کنہِ جُکہٕ بہٕ، أمِس برونٛہہ کنہِ پنُن اتھٕ بہٕ وہراو۔ اگر وہرایا، نتیجہٕ کیٛاہ اوس؟ سانٮ۪ن نظرن منٛز اوس عزت۔ کیٛازِ؟ حکوٗمت دِہنس، دَپانَس، یا حسین، اَسہِ حظ بناوو ژٕ مدیٖنُک گورنر مثلاً، مالِ دُنیا، وزیٖر، تمام چیٖز دِمے۔ مگر امام دَپان، نہ، یہِ کَتہِ چھُ عزت؟ عزت چھُ بدل کُنہِ جایہِ منٛز۔ أسی چھِ ہیٚچھناوان کہِ پننِس ہیِس برونٛہہ کنہِ جُکُن۔ مےٚ حسین علیہ الصلوۃ والسلام چھُ قبوٗل، بہٕ یِم قتل گاہ کِس سرٛنہِ رَس منٛز شہیٖد کرنہٕ، یِم کرن تفکر کہِ نہ جناب، بس مۄکلیو ختم مسلہٕ۔ مگر خدا کرِ یوٗتاہ عزت و وقار سید شہداس عطا، آز پوٗرٕ دُنیاہس منٛز وٕچھِ ہر طرفہٕ ذکرِ حسین گژھان۔ امہِ کھۄتہٕ بٔڑ مثال میلہِ نہٕ کانٛہہ۔ امام ونان، عزت ولو ظاہر میلہِ نہٕ کِہیٖنۍ، مگر ژٕ کر اتھ پٮ۪ٹھ عمل۔ ژٕ ژھانٛڈ، من تواضع للہ رفعہ اللہ، یُس خدایس برونٛہہ کنہِ تواضع کرِ، یعنی خداے سُنٛد امر مانہِ، حکم مانہِ، ولو ظٲہری پیٚیَم نۄقصان تُلُن، ظٲہری پیٚیَم دُنیاہُک مقام ترٛاوُن، جایداد ترٛاوُن، منصب ترٛاوُن۔ خدا چھُس ونان، ژٕ ما بامبر، یِم دُنیہٕکۍ لوٗکھ نہ چھِنہٕ بٲگراون وٲلۍ کینٛہہ۔ ژٕ ترٛاو میانہِ خٲطرٕ، یہِ چھُس بہٕ خدا، یُس ژےٚ پتہٕ اعلیٰ درجن واتناوتھ اعلیٰ درجن۔ یِم معاملہٕ چھِ پٔزۍ پٲٹھۍ خدایس سۭتۍ کران۔ نتہٕ کُلن ییٚمہِ ساتہٕ تاریخ ائمہ معصومین امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛز زندگی، کُلن آو زندانس منٛز تھاونہٕ تاکہ أمۍ سُنٛد پیغام واتہِ نہٕ کینٛہہ، تاکہ شیعن تام ہیٚکہِ نہٕ تعلق وٲتِتھ کینٛہہ۔ مگر گٔیا کامیاب؟ نہ۔ چونکہ امام حسن عسکری علیہ السلام چھُ سورُے تُلان، خدایا، یہِ زندان و عبادت و تمام چیٖز فقط چانہِ خٲطرٕ۔ دُنیاہس منٛز چھُ آز امام حسن عسکری علیہ الصلوۃ والسلام سُنٛد ناو۔ کوٗشِش کریکھ مرنہٕ پتہٕ سامراہس منٛز حملہٕ کرٕنۍ، یہِ روضہ مقدس کرو انہدام، منہدم کرو۔ مگر خدا چھُ یِمن انسانن، یِمن ذلیل انسانن آسہِ، یعنی تتھ چھِ ونان کٲشِر پٲٹھۍ اسُن ہنا تراوان۔ ہے، ییٚمِس بہٕ زندگی دِمہٕ، ییٚمِس سُنٛد ذِکر بہٕ بُلند کرٕ، ییٚمِس بہٕ عزت دِمہٕ، تٔمۍ سُنٛد عزت کُس ہیٚکہِ واپس نِتھ؟ دَپان مومنیٖن، عزت اگر ضروٗرت چھُ، سُہ چھُ خداے سٕنٛدِس۔ یعنی اگر عزیز گژھُن چھُ، یہِ مومنیٖنن ہٕنٛدِس صفس منٛز عزیز بٔنِتھ گژھ۔ یعنی عزیز کِتھ کٔنۍ گژھِ؟ مگر اَسہِ چھُ اکھ مسلہٕ، أسۍ چھِ دُنیٲوی معاملن منٛز یِمن چیٖزن پٮ۪ٹھ عمل کران۔ ییٚمہِ ساتہٕ دیٖن واتہِ نا، أسۍ چھِ ژھانڈان اَتہِ مُفتٕے۔ نہ حظ جناب، اَتہِ گژھِ مُفتٕے میلُن۔ مثلاً دُنیاہس منٛز مےٚ چھُ کٲنٛسہِ برونٛہہ کنہِ عزیز گژھُن، بہٕ کیٛاہ چھُس کران؟ أمِس نِش لاگان یُن گژھُن۔ ہاں، اگر خدا نخواستہ بٮ۪مار آسہِ جناب، أمِس حظ گژھو عیادتس۔ أمۍ سُنٛد ہر کانٛہہ کتھ، یہِ کیٛاہ کتھا ونہِ جناب، یہِ مانو أسۍ۔ کیٛازِ؟ یہِ گژھِ اَسہِ دَپُن، نا، یہِ چھُ اصل نفر، یہِ چھُ مےٚ نظر گُزر تہِ دِوان، یہِ چھُ میون مانان تہِ، یہِ چھُ بہتریٖن میانیو مُریٖدو منٛز۔ پتہٕ کیٛاہ چھُ گژھان؟ یہِ ؤری وادٕچ محنت پتہٕ چھُ أمِس پٮ۪ٹھ یہِ انسان بھروسہٕ کران، نہ، یہِ چھُ صاحب اعتماد نفر، یعنی أمِس چھُ عزت دِوان۔ نہ جناب، یہِ بناووس مثلاً کمیٹی پٮ۪ٹھ صدر، أمِس دِمو عزت جناب، یہِ چھُ پرون نفر، زِ عزت، أمِس تھٲیِو ہیوٚر کُن جاے۔ خب، ییٚتٮ۪ن دُنیاہی مقام حٲصِل کرنہٕ اَسہِ ؤری واد کم از کم لگہِ، أمِس انسان سُنٛد مانُن پیٚیہِ، چاہے کُنہِ جایہِ آسہِ نہٕ مرضی تہِ سۄ کٲم انجام، نہ جناب فلٲنۍ ووٚن نہ، وۄنۍ یہِ پیٚیہِ انجام دیُن، نتہٕ گژھِ سُہ ناراض۔ مگر ییٚمہِ ساتہٕ خۄداے سُنٛد تہٕ دیٖنُک معاملہٕ چھُ واتان، اتٮ۪ن کرو أسۍ یِم تمام چیٖز، تاکہِ دُنیٲوی انسانس برونٛہہ کنہِ چھُ عزیز گژھُن۔ مگر ییٚمہِ ساتہٕ بہٕ خۄداے دپان، نہ، اتہِ گژھِ مُفتٕے میلُن، نہ کروس عبادت، نہ تھاوو حرام نِش پتھ اتھٕ، ظُلم تہِ کرو، غصب تہِ کرو، تمام چیٖز، مگر خۄدا گژھِ عزت تہِ دیُن۔ دپان چھُ، اے انسان، کوٗتاہ سادٕ چھُکھ ژٕ۔ أکِس میٲنِس انسانس، یُس مے خلق چھُ کوٚرمُت، تٔمِس نِش چھُکھ یژھان عزت دار بنُن، تتٮ۪ن چھُکھ سورُے دیٖن و ایمان تٔمۍ سٕنٛدٮ۪ن قدمن تل تراوان، تاکہِ مےٚ گژھِ عزت حٲصِل۔ مگر ییٚمہِ ساتہٕ بہٕ چھُسے یژھان عزت دیُن، مےٚ نِش چھُکھ ژھانڈان مُفتٕے۔ خلق چھُکھ مے کوٚرمُت، بہٕ چھُسے دپان فقط میٲنۍ اطاعت، تتھ منٛز مےٚ فٲیدٕ تہِ چھُنہٕ کِہیٖنۍ۔ میٲنۍ عبادت، اطاعت پیغمبر، اطاعت امام، ژٕ بنکھ پانے عزیز۔ ژٕ یہِ عزیز بٔنِتھ، یعنی یِمو چیٖزو نِش مےٚ نفرت چھِ کٔرمٕژ، تِم چیٖز کر دوٗر۔ ییٚمہِ ساتہٕ ژٕ یِکھ، ژٕ بنکھ پانے صاحب عزت۔ چون مقام آسہِ عالی۔ دُنیاہس منٛز ژےٚ ہیوٗ کانٛہہ صاحب عزت آسہِ نہٕ کانٛہہ۔ ولو کُنہِ مُدتس ٲسِو تُہۍ مظلوٗم و محروٗم، مگر ٲخٕر چھِ جیٖت حقٕچ آسان۔ یِہوٚے چیٖز ٲسۍ پیغمبر تہِ ونان، یِہوٚے چیٖز چھُ امام تہِ ونان۔ مومنیٖن، اکوے چیٖز تھٲیِو، یہِ نہ یِہوٚے ڈٮ۪کہٕ خۄدایس نسبت تہِ جُکٲیِو، پتہٕ بیٚیہِ کٲنٛسہِ برونٛہہ کنہِ تہِ معموٗلی چیٖزن خٲطرٕ جُکٲیِو۔ ہاں، دُنیہٕکۍ اسباب چھِ، دُنیہُک لوہ لنٛگُر پکناوُن چھُ، اتھ چھُ الگ شرائط۔ مگر یِہوٚے انسانیت و عزت زندگی ہیٚچھناونہٕ خٲطرٕ چھُنہ پیغمبر و آلِ پیغمبر یِوان۔ اگر نہٕ آز آسہِ ہا ذلتس منٛز مسلمان، ذلتس منٛز مؤمنین، ذلتس منٛز انسان پریشٲنی منٛز، وجہ چھُ کہِ اسہِ ترٛوو عزتٕکۍ راستہٕ۔ تہٕ بٔڑ بار بدبختی چھِ تٔتھۍ سرزمیٖنہِ پٮ۪ٹھ، یتھ سرزمیٖن حجازس پٮ۪ٹھ یِمے قرآن چہِ آیات نٲزِل گٔے، ییٚتٮ۪ن یِمے عزت چہِ آیات نٲزِل گٔے، ییٚتٮ۪ن سُہ پیغمبر خاتم صلی اللہ علیہ وآلہ وسلم آو مبعوث کرنہٕ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، امے ام القریٰ پٮ۪ٹھ کر شروع ژٕ وۄنۍ پنٕنۍ یِمن عزیز انسانن، میانٮ۪ن بندن عزت دِنُک۔ یِم چھِ ذلیل گٔمٕتۍ، یِم چھِ ذلتس منٛز، بت پرستی، کنٮ۪ن برونٛہہ کنہِ جُکان۔ یِم تُلُکھ، یِمن دِ عزت، وقار، یِم کڑُکھ نٮ۪بر۔ مگر شرمناک تہٕ افسوس چھُ کہِ أتھۍ سرزمیٖن وحیس پٮ۪ٹھ، ییٚتٮ۪ن قرآن نٲزِل گوٚو، ییٚتٮ۪ن پیغمبر حبیب بدُنیا آے، أتھۍ سرزمیٖنس منٛز چھِ تِم تِم ذلتٕکۍ وٕنکٮ۪س کارنامہٕ انجام دِوان۔ مسلمان کیٛاہ، انسانیتُک کلہٕ چھُ شرمہٕ سۭتۍ جُکان۔ مگر مسلمان نہٕ توتہِ بیدار گژھان۔ ہُپٲرۍ گٔے ٹینٹھ جناب، نہ حض، أسۍ چھِنہ حرمین و شریفینن ہٕنٛدۍ کُنٛزٕ بردار، مگر یورٕ أتھۍ مخالفت حرمین شریف۔ ہاں، أتھۍ حجازس منٛز، سرزمیٖنس منٛز، ییٚمہِ ساتہٕ یِمے اُمتی گژھان، یِمن حکمِ قرآن چھُ، تُہۍ کٔرِو اطاعت پیغمبر سٕنٛز، توسل کٔرِو پیغمبرس سۭتۍ۔ ییٚمہِ ساتہٕ یِم مسلمان گژھان، اتٮ۪ن اونٛگجہِ تُلان، دستِ مبارک تُلان، امہِ پتہٕ کران، "السلام علیک یا رسول اللہ صلی اللہ علیہ وآلہ۔" فوراً چھُ یِوان یِہِنٛدۍ یِم زر خرید غلام، جناب، بدعت، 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 حرام، حرام۔ ہاں، زیارت ہیٚکِو نہٕ کٔرِتھ، یہِ تہِ حرام۔ پیغمبر ماتیا، سُہ ہسا موٗد، بس وۄنۍ کیٛاہ چھُ؟ تُہۍ کٔمِس چھِو زیارت تہٕ سلام کران؟ یعنی یِمن چیٖزن منٛز انسانس خٲطرٕ عزت، یہِ سفر کران کہِ مےٚ گٔے زیارت پیغمبر صلی اللہ علیہ وآلہ وسلم نصیب، اتٮ۪ن پرٕ بہٕ نمازِ زٕ رکعت، اہل قبورن زیارت بقیعٕچ زیارت کرٕ، تاکہ خدایس نزدیک بہٕ بنہٕ عزیز۔ مگر یہِ چھُ أتھۍ سرزمیٖن پٮ۪ٹھ وٕنکٮ۪س یِمو زر خرید غلامو کیٛاہ بنوومُت؟ حرام۔ مگر یُس حرام محمدی صلی اللہ علیہ وآلہ وسلم، سُہ چھُ علنی طور گژھان، دپان یہِ چھُ حلال، اتھ منٛز چھُ آزٲدی۔ کیازِ؟ مختلف چیٖز دِن انجام، گاہے کھُلاون کلب، گاہے کرن پننہِ شکلہِ انسان، انسان خالق ونان أمِس، مےٚ دِژ ژےٚ بہتریٖن صوٗرت، شکل و صوٗرت، جسم دیُتمے، مگر یہِ نیران سڑکن پٮ۪ٹھ اتہِ أتھۍ حجاز چہِ سرزمیٖنہِ منٛز، مقدس سرزمیٖنہِ منٛز، حیوان شکلہٕ بنٲے بنٲے، امہِ پتہٕ دپان یہِ ہسا چھُ اکھ شو، اسہِ چھُ پکُن اتھ پٮ۪ٹھ۔ مگر مسلمان توتہِ گژھان بیدار۔ ہے، سٲنۍ یِمن اسہِ اسلام چہِ کُنٛزٕ چھِ حوالہٕ کرِمژ، تِمے حض چھِ آز اسلام کٮ۪ن موٗلن درٛوتۍ وایان، دپان، نہ جناب، تۄہہِ حض چھُو تعصب اتھ مملکتس سۭتۍ، یِمن پادشاہن سۭتۍ۔ تعصبٕچ چھنہٕ کتھٕے۔ یُس حقیقت، یُس عیان چھُ گژھان، ییٚمِچ نشٲنی روایاتن میلان چھُ کہِ آخر زمانس منٛز اتہِ کم کم چیٖز گژھن۔ ییٚمہِ ساتہٕ وۄنۍ اَسہِ تمام قرآن ونہِ، یِم یہوٗد و نصارا، یِم مہٕ بنٲوِکھ پنٕنۍ اولیاء تہٕ سرپرست کینٛہہ۔ ییٚمہِ ساتہٕ وۄنۍ سانہِ کُنٛزٕ بردارٕے، ییٚتٮ۪ن مُسلمانن ہُنٛد مرکز چھُ، تٔتی غۄلٲمی قبوٗل گژھِ، باقین چھُنہٕ ملالے۔ باقی مُسلمان یِن قتل کرنہٕ، تمام چیٖز یِن انجام دِنہٕ، یہِ سورُے گژھِ۔ کیازِ ہُتہِ چھُ یِمو کوٚرمُت، جناب، یہِ تُہۍ ؤنِو، أسۍ کرو تی۔ مگر حقیقتاً ییٚتٮ۪ن عزت مُسلمانن منٛز چھُ، تتھ چھُ جناب أنٛدۍ پٔتۍ بین لٔگِتھ، نہ حض، حرام چھُ اوکُن، یہِ حض چھُ بدعت۔ کیازِ اتٮ۪ن میلہِ انسانس عزت، مگر ییٚتٮ۪ن ذلت میلٮ۪س، بسم اللہ، ؤلِو سا پٔکِو یِمن وتن گژھو۔ کتٮ۪ن چھِ تِم، ییٚتٮ۪ن یِم حٲجی وٕنہِ قدمٕے چھِ آسان تراوان اتھ سرزمیٖنس پٮ۪ٹھ، مختلف زبانن منٛز پنٕنۍ زر خرید غلام چھِکھ آسان تھٲومٕتۍ۔ یا کانٛہہ توسلُک دروازٕ چھُ کھُلاوان، یا کانٛہہ زیارتس کُن گژھان چھُ، ییٚتٮ۪ن أمِس پروردگارس نزدیٖک گژھِ ہا، یِم چھِس یِوان فوراً تبلیغ کرنہِ، جناب، یہِ چھُ بدعت، کُنہِ جایہِ چھُنہٕ پیغمبر و آلِ پیغمبرن یِتھ کٔنۍ فرمومُت کینٛہہ۔ مگر آز نہٕ تِم کُنے جایہِ۔ یِم کٲنٛسہِ وٕچھان ٲسۍ وٲج لٲگِتھ، کٲنٛسہِ وٕچھان زیارتٕچ کِتاب، فوراً رُکاوان، نہ جناب، ییٚتہِ چھُنہٕ اجازت کینٛہہ۔ مگر آز نہٕ تِم تہِ کُنے، تِم رُکاوان یِمے حیوان شکلہٕ ہے ہے درٛاے سڑکن پٮ۪ٹھ، یِم رُکاوو، یِمن دپو یہِ چھُ بدعت، یہِ چھُ حرام۔ وۄنۍ ییٚمہِ ساتہٕ حقیٖقت اسلامٕچ تہٕ عزتٕچ کتھ کرِ کانٛہہ، ییٚمۍ پٔزۍ پٲٹھۍ اسلام و تشیعس عزت دیُت، انقلاب اسلام ایران، تتٮ۪ن دپان، نہ جناب، یہِ چھُنہ شیعن ہٕنٛز حکوٗمت۔ ہاں، ییٚتٮ۪ن تٔمۍ عزت و حقیٖقی اسلامٕچ یژھُن ایپلاے کرُن، اجرا کرُن، نہ جناب، یہِ چھُنہٕ اَسہِ قبوٗل کینٛہہ، اَسہِ چھُ ہُمے کینٛہہ تہِ کَرٕنۍ، یہِ چھُنہٕ قبوٗل۔ یہِ تعصب چھُنہ۔ اَسہِ چھُنہ وَنان، تُہۍ مہٕ وٕچھِو کُس کیٛاہ چھُ وَنان، تُہۍ وٕچھِو کران کیٛاہ چھُ، عمل کُس چھُ انجام دِوان، کُس چھُو تۄہہِ پٔزۍ پٲٹھۍ اسلامس کُن نِوان۔ مگر دشمنی ییٚتیُک میٖڈیا تہِ یتھ حدس تام کران۔ پٔتمے ہفتہٕ أتھۍ انقلاب جمہوٗری اسلامی ایرانس منٛز، شہرِ شیرازس منٛز، حدوداً 20 نفر آے شہیٖد کرنہٕ۔ کُنہِ میٖڈیاہن تُل نہٕ، ہووُکھ یِتھے کٔنۍ خبرا، یِتھ کٔنۍ ہسا گوٚو بلاسٹ، گوٚو اٹیک، گوٚو، بس مسلہٕ ختم۔ مگر ییٚتٮ۪ن وٕچھُکھ نہ، یہِ چھُ سانہِ فٲیدٕ۔ نہ، اتہِ ہسا گٔے کینٛہہ زنان، یِم چھِ دپان، اسہِ دِیِو آزٲدی، اسہِ چھُنہٕ حجاب ضروٗرت کینٛہہ۔ یہِ پھٲلٲوٕکھ تِتھ کٔنۍ نِوٕز، گویا دوٚپُکھ، نہ، بس جناب، وۄنۍ حظ مۄکلیو انقلاب اسلامی، مۄکلیو، بس تتہِ درٛاے سٲری سڑکن پٮ۪ٹھ۔ عٲلمن ہٕنٛز توہیٖن چھِ، دستار چھِ یِوان والنہٕ، یِتھ کٔنۍ پھٲلٲوٕکھ یہِ نِوٕز، گویا اتھ منٛز چھُ کیٛاہ تام فٲیدٕ۔ اوترے یِم دردناک سان آے یِم معصوٗم قتل کرنہٕ، تمہِ ساتہٕ تُلزِہو کتھ۔ یعنی یہِ عزت و ذلت، یعنی ییٚمہِ ساتہٕ زر خرید پننِس ہِوِس انسانس برونٛہہ کنہِ جُکان چھُ انسان، اتٮ۪ن چھُ یہِ ذلت تُلٕنۍ۔ اتٮ۪ن یہِ غلط تہِ آسہِ، یہِ چھُ غلط، اتھ چھُ سپورٹ کرُن، اتھ چھُ مدد کرٕنۍ۔ اتھ چھُ مخول کتھ کہِ سرزمین حجاز، ییٚتٮ۪ن أسۍ حج بیت اللہ خٲطرٕ چھِ گژھان، تتٮ۪ن گژھن تِم تِم کامہِ ییٚتٮ۪ن پٔزۍ پٲٹھۍ خدا غضبناک آسہِ گژھان۔ اور یِم چھِ زمانے، یِتھ کٔنۍ مقام معظم رہبری چھُ بارہا دِوان کہِ پنُن پان کٔرِو ظہوٗر خٲطرٕ آماد، پنُن پان کٔرِو ظہوٗر خٲطرٕ آماد۔ کتٮ۪ن گژھِ آمادٕ انسان؟ ییٚتٮ۪ن یِہے عزتٕچ وتھ رٹہِ، یۄس خداین تہٕ رسوٗلن صلی اللہ علیہ وآلہ وسلمن ہٲو۔ یُس امام حسن عسکری علیہ الصلوۃ والسلام فرماوان چھُ، اطاعت پیغمبر و علی مرتضیٰ علیہ السلام، اگر یِمن اطاعت کٔرٕکھ، ولو دُنیا مخالف گژھی، دُنیا أنٛدۍ أنٛدۍ سینکشنز اننے، تمام چیٖز بایکاٹ کرنے، مگر عزت چھُ چانہِ خٲطرٕ، ژٕ یِکھ پگاہ محشوٗر کرنہٕ محمد و آل محمد علیہم الصلوۃ والسلام۔ صلی اللہ علیہ۔ خدا دِیِن اسہِ تہِ توفیق انشاءاللہ، اسہِ تہِ دِیِن توفیق انشاءاللہ یتھ عظیٖم دۄہس منٛز، یُس عظیٖم بوٚڑ دۄہ چھُ، أمۍ سٕے امام سٕنٛدِ وجوٗدٕ انشاءاللہ أمۍ سُنٛد سُہ فرزند یُس پردے غیبتس منٛز چھُ، اسہِ کٔرٕن تٔمۍ سٕنٛز زیارت نصیٖب انشاءاللہ۔ اسہِ کٔرٕن تٔمۍ سٕنٛدیو اعوان و انصارو منٛز محشوٗر انشاءاللہ۔ خدا کٔرِن تٔمِس اذن فرج عطا، تاکہِ یتھ دُنیاہس منٛز ظلم و جبر گژھِ ختم انشاءاللہ۔ کیازِ بوٚڑ بار چیٖز چھُ یِہوٚے کہِ تٔمِس امام سُنٛد ظہوٗر، ییٚتٮ۪ن سُہ منتقم یی، امہِ پتہٕ تمام چیٖز گژھن حل انشاءاللہ۔ پروردگارا، بحق محمد و آل محمد، سون یہِ سمُن تھٲوزِ ییٚتٮ۪ن قبوٗل۔ خداوندا، اسہِ کٔرزِ محبت اہل بیت عطا، اسہِ کٔرزِ معرفت اہل بیت عطا، اسہِ کٔرزِ با دوستداران اہل بیتن سۭتۍ محشوٗر، اسہِ تھٲوزِ با پیروکاران محمد و آل محمدن سۭتۍ محشوٗر۔ پروردگارا، بحق امام حسن عسکری علیہ الصلوۃ والسلام، بار الہا در دنیا زیارت 14 معصومین پاک کٔرزِ نصیب، در آخرت شفاعت محمد و آل محمد کٔرزِ نصیب، شفاعت محمد و آل محمد کٔرزِ نصیب۔ بار الہا، ییٚمہِ دُنیا نیٖزِ باتوبہٕ با ایمان، عزتُک موت کٔرزِ عطا۔ محشار قبر کٔرزِ آسان، سکرات الموت کٔرزِ آسان، در دنیا زیارت محمد و آل محمد کٔرزِ نصیب، در آخرت شفاعت محمد و آل محمد کٔرزِ نصیب۔ بار الہا، یِمو التماس سۭتۍ دعا ووٚنمُت، یِہِنٛدۍ نام بنام حاجات کر روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، ملتمسینن ہٕنٛدۍ حاجات تھاو روا۔ بار الہا، بحق عصمت کبریٰ حضرت فاطمۃ الزہرا علیہا الصلوۃ والسلام، بار الہا، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن کر عفت و آبرو عطا، شرم و حیا کرُکھ عطا، شرم و حیا کرُکھ عطا۔ بار الہا، بپاس علی اکبر علیہ الصلوۃ والسلام، بار الہا، سانہِ قومٕکۍ جوان نوجوان تھاوُکھ صحیح و سلامت، ایمان کامل، صحت کامل کرُکھ عطا۔ خداوندا، بے روزگارن کر باعزت روزگار عطا۔ بار الہا، یِمن روزگار چھُتھ عطا کوٚرمُت، تِمن کر وسعت روزی عطا۔ خداوندا، بحق امام حسن عسکری علیہ الصلوۃ والسلام، صاحب زراعتن کر زراعتس برکت، صاحب تجارتن کر تجارتس برکت۔ بار الہا، بحق امام زین العابدین علیہ الصلوۃ والسلام، بار الہا، کل مریض بیمارن بخش شفا، مد نظر بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا۔ بار الہا، سانٮ۪ن روحی جسمی بیمارن بخش شفا۔ بار الہا، امام زمانس کر اذن فرج عطا، اسہِ کر محبت امام زمان نصیب، معرفت امام زمان کر نصیب، منتظران امام زمانن سۭتۍ کٔرزِ محشور۔ خداوندا، بصدقہ امام زمان، ٲخر زمان کیو فتنو فسادو نِش تھٲیزِ در امان، ٲخر زمان کیو فتنو فسادو نِش تھٲیزِ در امان۔ بپاس امام زمان، خداوندا، آیت اللہ خامنائی، آیت اللہ سیستانی، باقی مراجع عظام، علماء دین تھاوُکھ صحیح و سلامت، روز بروز کرُکھ عزت و آبرو عطا، دشمنان اسلام کرُکھ نیست نابود، دشمنان اہل بیت کرُکھ نیست نابود۔ خداوندا، اسہِ سارنٕے کر عاقبت بہ ایمان عطا، اسہِ سارنٕے کر عاقبت بہ ایمان عطا۔ خداوندا، در دنیا کٔرزِ با امام حسن عسکری علیہ السلام محشور، آخرتس منٛز شفاعت امام حسن عسکری کٔرزِ نصیب، بحرمت الفاتحة مع الصلوات۔ بسم الله الرحمن الرحيم.